اللہ تعالیٰ سٕنٛز تعریٖف، حمد و ثنا، شکر و سپاس، درود رحمت حضرت پیغمبر اعظم صلی اللہ علیہ وسلم۔ بہٕ کرٕ تۄہہِ عرض، یِمن کینٛژن لمحاتن اندر اکھ اہم چیٖز، یۄس ییٚتہِ وٕنکیٚس کانفرنس چھےٚ، اتھ چھُ ناو محاسن اسلام۔ بہتریٖن۔ محاسن کتھ چھِ ونان؟ محاسن چھِ ونان خوٗبی، یعنی خوٗبی، أمۍ سٕنٛز تعریٖف۔ امیُک ضد چھُ مصالح، یعنی تِم چیٖز یِم زن سلبیات آسن، نیگیٹو آسن۔ کیازِ أسۍ یۄس وٕنکیٚس کتھ چھِ کران، یہِ کتھ بوٗزِو نہٕ تُہی یوت کینٛہہ، یہِ پکہِ برونٛٹھ تہِ، اتھ بوزِ سورُے دُنیا۔ مگر کتھ ییٚلہِ وزن دار آسہِ، معنی دار آسہِ، ژھوٚٹ آسہِ تہٕ عام فہم آسہِ، یۄس ان پڑھس تہِ ترِ فکرِ، پرن وٲلِس تہِ ترِ فکرِ۔ أتھۍ پٮ۪ٹھ کرو گۄڈٕ أسۍ عنوانس پٮ۪ٹھ بحث۔ اگر أسۍ ییٚتنس تقریر کرو محاسن اسلام، یہِ سون بوزن وول کُس چھُ؟ اسہِ ما چھُ پتہ بوزِ کُس بُتھِ؟ تُہۍ تہِ بوٗزِو، اکھ غٲر مسلم تہِ بوزِ، اکھ ایتھیسٹ تہِ بوزِ، اکھ بود تہِ بوزِ۔ اسہِ چھُ ثٲبت کرُن یتھ منٛز، اگر اسہِ محاسن اسلام عنوان روٚٹ، اسہِ چھُ ثٲبت کٔرِتھ دیُن کہِ یِم ہسا محاسن اسلامس منٛز، تِم نسا چھِنہٕ بیٚیہِ کُنہِ دیٖنس منٛز۔ یہِ چھُ گۄڈٕ خیال تھاوُن۔ اگر بُدھ گژھِ کھڑا یا ہیوٚنٛد گژھِ کھڑا، دَپہِ ہے، تۄہہِ ؤنِو پننہِ اسلامٕکۍ محاسن، سٲنۍ محاسن تہِ بوٗزتو، اَسہِ پیٚیہِ بوزُن۔ تۄہہِ چھُو سمجھ یِوان؟ بہٕ وَنو تۄہہِ اکھ کتھا، تُہۍ کٔرِو اَتھ سۭتۍ بڑٕ اتفاق۔ دُنیہکِس ہر کُنہِ کلامس منٛز چھِ کٲنٛسہِ یِوان تعریٖف کرنہٕ، کٲنٛسہِ یِوان حقارت کرنہٕ۔ تۄہہِ چھُو سمجھ یِوان؟ مگر امہِ خٲطرٕ چھِ أسۍ علمِ بلاغتس اندر تتھ چھِ ونان تشبیہ۔ تشبیہ سۭتۍ چھُ اَسہِ فِکرِ تران، یہِ چیٖز کیٛاہ چھُ۔ مثلاً کانٛہہ وَنہِ، "اے، یہِ چیٖز چھُ ٹیوٚٹھ۔" یہِ چیٖز چھُ، مگر اَسہِ لَگہِ نہٕ پَتہ اَمیُک ٹیٚچھر کوتاہ۔ اگر أسۍ تشبیہ دِمو، ٹیوٚٹھ زہر ہیوٗ، دِژ نا اَسہِ زہرَس سۭتۍ تشبیہ، اَسہِ لوٚگ پَتہ یہِ کوتاہ ٹیوٚٹھ۔ یِتھے پٲٹھۍ اگر اَسہِ آسہِ وَنُن کانٛہہ چیٖز وۄزُل، پَتہٕ آسہِ وَنُن تَتھ منٛز کوتاہ وۄزجار چھُ۔ أسۍ چھِ وَنان وۄزُل نار ہیوٗ۔ اَسہِ دِژ نارَس سۭتۍ اَتھ تشبیہ۔ أتھۍ منٛز چھُ اَکھ جُملہٕ، یُس سٮ۪ٹھاہ تۄہہِ گژھِ فِکرِ تَرُن، مےٚ تہِ گژھِ فِکرِ تَرُن۔ اگر أسۍ کٲنٛسہِ تشبیہ دِمو، أسۍ کرو تٔمِس تعریٖف، ہے، ژٕ حض چھُکھ سٕہہ، ژٕ حض چھُکھ، چھِنہ کٲشرِ منٛز کتھ کران، مےٚ چھُ سمجھاوُن تۄہہِ دراصل آیتُک پس منظر۔ اللہ تعالیٰ ہن دِژ مثال، أسۍ تہِ ہٮ۪کو مثال دِتھ۔ اگر أسۍ کٲنٛسہِ ونو، ژٕ ہسا چھُکھ سٕہہ، گوٚو امیُک مطلب، یہِ انسان چھُ بہادُر۔ تی حض، یہِ چھُ بہادُر۔ یہِ انسان گژھِ خۄش، مےٚ آو وننہٕ، ژٕ چھُکھ سٕہہ۔ مگر اتھ چھِ ونان کیٚژھِ تٔلۍ آب تارُن۔ علمِ کلام چھُ سُہ تیُتھ اکھ چیٖزا، یہِ چھُ اکوے چیٖز کُنہِ وقتہٕ حقارت کران، اکوے چیٖز کُنہِ وقتہٕ خوٗبی کران بیان۔ یہِ چھُنا محاسنس سۭتۍ۔ وٕچھِو امِچ مثال۔ اگر أسۍ کٲنٛسہِ انسانس ونو، "ژٕ ہا چھُکھ سٕہہ ہیوٗ"، یہِ گژھِ خۄش، مےٚ آو وننہٕ، بہٕ چھُس سٕہہ۔ یہِ گژھِ خۄش، مےٚ آیہِ تعریٖف کرنہٕ۔ وۄنۍ اگر اَسہِ کانٛہہ اِنسانا یی، ظٲلِم، کمزور، یی اسہِ برونٛٹھ کنہِ۔ پتہٕ دپہِ، یہِ آسہِ تیوٗت ذٲلِل تہٕ کمزور، أمِس تگہِ نہٕ مچھِ پکھ تہِ ژٹٕنۍ۔ اگر یِہوٚے وۄنۍ پھلٲنۍ اوس، تھاپیرو دۄیو سۭتۍ اوٚنمُت ہوش، أسۍ وَنو تٔمِس، ہے، ژٕ گوٚکھ سُہ۔ أمِس کٔرۍ اَسہِ تعریٖف کِنہٕ أمِس کٔر اَسہِ حقارت؟ کیٛازِ کَتھ پَکہِ برونٛٹھ تہِ۔ تُہۍ ییٚتہِ چھِو نہٕ بوزان، بُتھِ پَکہِ یہِ واتہِ کَتھ۔ تۄہہِ منٛز ہیٚکیٛاہ کانٛہہ ؤنِتھ، اَسہِ کَریٛا أمِس حقارت کِنہٕ اَسہِ کٔر أمِس تعریٖف؟ اَمی اَکہِ جملہٕ سۭتۍ کوٚر اَسہِ کٲنٛسہِ حقارت تہِ، کٲنٛسہِ تعریٖف۔ وۄنۍ اگر محاسن اسلام أسۍ عنوان تھوو یتھ، اسہِ چھُ ثٲبت دیُن کٔرِتھ ییٚتٮ۪تھ کتھ واتہِ برونٛٹھ دلائلو سۭتۍ، سائنٹیفک اصوٗلو سۭتۍ۔ وٕچھِو سا، اسلامس منٛز ہسا چھِ یِم محاسن، یِم نہٕ بیٚیہِ کُنہِ چیٖزس منٛز چھِ۔ اسہِ پیٚیہِ دلیٖل دِنۍ تتھ۔ کیازِ بُتھِ کرِ کانٛہہ اسہِ اعتراض، ہر کُنہِ چیٖزس چھُ محاسن، اسلامس تہِ چھُ محاسن۔ نہ، اسہِ چھُ ثٲبت دیُن کٔرِتھ اسلامس چھِ تِم محاسن یِم نہٕ بیٚیہِ کُنہِ نظامس منٛز چھِ۔ یِہے کتھ سمجھاونہٕ خٲطرٕ کرو أسۍ کتھ محاسن اسلام۔ یُس گۄڈٕنیُک خوٗبی اسلامس چھُ، ہندوازم تہِ پیٚیہِ، بدھزم تہِ پیٚیہِ، سکھ تہِ پیٚن، یہوٗد تہِ، نصرٲنۍ، یِم گژھن ثٲبت دِنۍ کٔرِتھ، نہ، یتھ دیٖنس پٮ۪ٹھ أسۍ چھِ، اسلامس چھِ یہِ خوٗبی، یہِ چھنہٕ اسہِ منٛز۔ اسہِ چھُ ثبوت دیُن کہِ اسلامس اسہِ یۄس خوٗبی بیان کٔر، یہِ نہ چھنہٕ بیٚیہِ کُنہِ چیٖزس۔ سب سے اعلیٰ ترین یُس اسلامُک سب سے، یتھ زن دُنیاہُک کانٛہہ، چاہے سائنٹسٹ آسہِ، ادیب آسہِ، فلسفی آسہِ، تٔمِس نیرِ نہٕ جواب۔ سُہ گوٚو گۄڈٕنیتھٕے وحدتِ فکر تہٕ عقیدتٕچ ہم آہنگی۔ وٕچھِو، مثال کے طور پر، تُلُر چھِ کھٮ۪وان تمام دُنیہٕکٮ۪ن پوشن ژٕہان رس، مگر ماچھ کتھ چھُ سُہ ترٛاوان؟ ماچھ گنس منٛز۔ اللہ تعالیٰ چھُ فرماوان، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حظ کوٚر أمِس وحی، ماچھ تُلنہِ وحی۔ فرمونس، ترٛٮ۪ن جاین بنٲوزِ اول، یا بنٲوزِ پہاڑس پٮ۪ٹھ، نتہٕ بنٲوزِ کُلِس پٮ۪ٹھ، نتہٕ اگر کٲنٛسہِ پشس پٮ۪ٹھ پٔتلہٕ تھوونَے، اتھ پٔتلس پٮ۪ٹھ بِہزِ۔ فرمونس، اول ہٮ۪ککھ صرف ترٛٮ۪ن جاین بنٲوِتھ، یا کُلِس پٮ۪ٹھ، یا پہاڑس پٮ۪ٹھ، یا اگر ژےٚ کٲنٛسہِ پیٖٹیا تھٲونَے، سُہ ہٮ۪ککھ ژٕ اول بنٲوِتھ۔ أمِس پیٖٹ لاگن وٲلۍ چھِ تگان، مےٚ چھِ عقل مندی، مےٚ پھسایہِ تُلرِ، مےٚ أنۍ تہِ میون۔ نہ، یہِ چھُ أمِس ہیٚری، اللہ تعالیٰ ہن فرموومُت۔ مگر اَتہِ نَس فرمٲیِس یہِ چیٖز، دوٚپنَس، ماچھ ہٮ۪ککھ، نہ، پھل ہٮ۪ککھ ژٕ پرٛٮ۪تھ کُنہِ جایہِ کھٮ۪تھ۔ یَتھ کُلِس خۄش گژھی، تَتھ کُلِس بیٚہکھ ژٕ۔ مگر ماچھ کَتہِ ترٛاوَکھ؟ ماچھ ترٛٲوۍ زِ پنٛنِس ماچھ گنَس۔ گوٚو، اگر یہِ تُلرِ ہُنٛد اتفاق آسہِ ہے نہٕ، أسۍ ہٮ۪کو ماچھ کھٮ۪تھ۔ یۄس یہِ وحدتِ فکر تُلرٮ۪ن منٛز چھےٚ، اللہ تعالیٰ فرمان، یہِ چھُنہٕ تُہُنٛد کمال۔ اگر یہِ تُلُر ییٚتٮ۪تھ پوش رس ییٚتہِ، تٔتی ترٛاوِ ماچھ۔ سانہِ خٲطرٕ سمے کُنہِ جایہِ ماچھ۔ یہِ ہسا دیُت مےٚ أمِس وحی، ہے، مٮ۪وٕ کھٮ۪کھ ژٕ پرٛٮ۪تھ کُنہِ جایہِ، اول بنٲوزِ صرف ترٛٮ۪ن جاین، مگر ماچھِ ہِنٛدۍ ترٛٲوزِ پننِس گنس۔ یہِ دِژ مےٚ اکھ فطری مثال۔ وٕچھِو وۄنۍ اسلامٕچ گۄڈٕنِچ تحسین محاسن۔ یہِ چھُ مےٚ ثٲبت کوٚرمُت، اتھ بوزِ ہیوٚنٛد تہِ، اتھ بوزِ سِکھ تہِ، اتھ بوزِ بودھ تہِ، اتھ بوزِ کمیونسٹ تہِ، اتھ بوزِ بریلی تہِ، اتھ بوزِ دیوبندی تہِ، اتھ بوزِ اہلِ حدیث۔ مگر کٕہٕنۍ گژھِ نہٕ اتھ اورٕ جواب دیُن۔ نا، خطیبن ہا کٔر پننِس اسلامس لیوٚب پھوٚپ، کھولُن اسلام ہیوٚر۔ نہ سُہ ونہِ أمۍ ؤنۍ انصافٕچ کتھ۔ یہِ خوٗبی چھےٚ اسلامس، یۄس نہٕ بیٚیہِ کُنہِ۔ امِچ گۄڈٕنِچ خوٗبی چھےٚ عقیدتُک صحت، صحیح عقیدٕ۔ ہندو زن چھِ، تِم چھِ، کرشن چھُ اڑٮ۪ن جاین، رام چھُ اڑٮ۪ن جاین، گنیش چھُ اڑٮ۪ن جاین۔ ہندوستانس منٛز تہِ ہیٚنٛدۍ، سری لنکاہس منٛز تہِ ہیٚنٛدۍ، دۄشوے کران پوٗزا پۄتلِس۔ أتھۍ منٛز چھُ رامہٕ سُنٛد مسلہٕ۔ ہندوستانس منٛز چھِ رامس راونس زالان تِمے ہیٚنٛدۍ، مگر یِمے ہیٚنٛدۍ چھِ سری لنکاہس منٛز رامس زالان۔ محاسنِ اسلام۔ ہندوستانس منٛز یِم ہیٚنٛدۍ چھِ، تِم چھِ دسہرا دۄہ راونس زالان۔ سری لنکہٕکۍ یِم ہیٚنٛدۍ چھِ، تِم چھِ رامس زالان۔ مگر دۄشوے چھِ ہیٚنٛدۍ۔ یُس فرقہٕ اکھ أکِس دِس خۄدایس زالہِ، تِمن کوتاہ جنگ اوس پانہٕ ؤنۍ وۄتھُن، مگر امہِ باوجوٗد تہِ چھِ مُتحد ہیٚنٛدۍ۔ مُسلمانن چھُ سٕژنہِ بٔلۍ سُنٛد اختلاف یِہوٚے چھُکھ بنوومُت ۂستی سۭتۍ۔ یِم چھِ امِکۍ محاسنن پٮ۪ٹھ ظُلم کران۔ اسلام چھُنہٕ علاقٲیی دیٖن، اسلام چھُ بین الاقوٲمی فکر۔ مگر یہِ چھُ اَسہِ ثٲبت دیُن کٔرِتھ، اسلامُک پیغام ہسا چھُ یہِ، بہٕ ہسا دِمہٕ ثٲبت کٔرِتھ، بیٚیہِ چھُنہٕ کُنہِ دُنیہٕکِس نظامس منٛز۔ اور تمام گژھِ کرُن اعتراف، اہن سا، یہِ چھُ، بوٗزِو۔ اللہ تعالیٰ فرماوان، وَلَقَدْ آتَيْنَا إِبْرَاهِيمَ رُشْدَهُ مِنْ قَبْلُ وَكُنَّا بِهِ عَالِمِينَ۔ چھُ سورہ انبیاء، آیت نمبر چھِ 51۔ امہِ منٛز نیرِ اَسہِ گۄڈٕنیُک محاسن۔ اللہ تعالیٰ چھُ فرماوان، ییٚلہِ بچہِ ماجہِ چھُ زٮ۪وان، 9، 10، 15، 14 تام چھُ آسان یہِ نابالغ۔ اللہ تعالیٰ ہن فرموو، أمِس چھُس نہٕ بہٕ نامے اعمالس نہ گۄناہ لیکھان، نہ ثواب لیکھان۔ ییٚلہِ بچہِ ماجہِ زیٚیہِ، 14، 15 ؤرین چھُنہٕ أمِس اللہ تعالیٰ نہ نامے اعمالس گۄناہ لیکھان، نہ ثواب، یوٚتام یہِ بالغ گژھِ۔ مگر أسۍ چھِ وَنان پننِس کٲشرِس منٛز، کٲشِر، ہے، ژٕ ہا گوٚکھ برونٛٹھٕے بالغ۔ سُہ چھُ کران تِم کتھٕ، اَسہِ باسان یہِ کرِ نا بالغ تہِ۔ یِم زن فقہاء عظام چھِ، یِم چھِ انسان سٕنٛدِس بلوغتس دۄن سٹیجن پٮ۪ٹھ کران تقسیٖم۔ اکھ گوٚو سِنہِ بلوغیت، بیٛاکھ گوٚو سِنہِ رُشد۔ یہِ چھُ فقہن ہُنٛد، علامہ ابن رشد الاندلسی، یُس 500 ہجری ہُنٛد اوس، سپینُک اکھ بوٚڑ بار فلسفی۔ أمۍ سٕنٛز کِتاب چھِ البدایت المجتہد۔ یہِ چھِ دُنیہٕچ تیٖژ مُشکِل کِتاب، مُشکِل کِتاب۔ عالم اسلامس چھُنہٕ اتھ کٲنٛسہِ شرحٕے لیوٚکھمُت وُنیُک تامَتھ۔ یِمن زن عربی زبان چھےٚ، جامعہ اسلامیہ، اسلامک یونیورسٹی، ییٚتہِ اَسہِ پوٚرمُت، ییٚمہِ ساتہٕ أسۍ ٲسۍ تَتہِ، یہِ کِتاب ٲسۍ پرناوان۔ مگر اسلامک یونیورسٹی مدینہ طیبہ تہِ کٔڑ یہِ کِتاب نٮ۪بر، دوٚپُن، یہِ چھےٚ سانہِ فہمہٕ نٮ۪بر۔ اتھ چھِ ونان بدایت المجتہد۔ یُس زن جمعیت اہل حدیثُک سکوٗل چلان چھُ، کلیت البنین تہٕ کلیت البنات، تتہِ چھےٚ یہِ سیلبسس۔ مگر کِتھ پٲٹھۍ تام آیہِ یہِ میٲنِسٕے حصس منٛز یہِ کِتاب پرناونہٕ۔ مےٚ دوٚپ، یہِ کِتاب اگر بہٕ پرناوٕ، مےٚ چھُ گۄڈٕ پانہٕ سمجھٕنۍ، ادٕ ہٮ۪کن بہٕ طالب علم سمجھٲیِتھ۔ یُس یہِ ابن رشد چھُ، یہِ اوس تیوٗت ذہیٖن۔ أمۍ چھِ یہِ کِتاب لیٚچھمٕژ جیلس منٛز، مگر کٕہٕنۍ کِتاب ٲس نہٕ أمِس برونٛٹھ کنہِ، پننی قلمہٕ لیٚچھمٕژ۔ اَمی کِتابہِ تُل عالمِ اسلامس دردِ سر۔ دراصل چھِ مےٚ کتھ ونٕنۍ محاسن اسلام۔ رب فرماوان، ولقد آتينا إبراهيم رشده من قبل وكنا به عالمين۔ چھےٚ اکھ تِژھ بہتریٖن آیت یۄس اسہِ سورُے سمجھایہِ۔ محاسن اسلام۔ ہر چیٖزس چھُ اکھ منفی تہِ، اکھ مثبت آسان۔ دپان دُنیاہس منٛز چھُنہٕ سُہ چیٖز یتھ نہٕ خٲر تہٕ شر آسہِ۔ مگر اسہِ چھُ دیُن ثٲبت کٔرِتھ اسلامس منٛز چھُنہٕ شر کِہیٖنۍ، خٲر چھُ اسہِ ثٲبت دیُن کٔرِتھ۔ وۄنۍ اگر یُس سُہ بُتھِ بوزن وول آسہِ، تٔمِس گژھِ پتہٕ ٹارِ تہِ کھسُن۔ دَپہِ، تُہۍ چھِو کران میٹھا میٹھا ہپ ہپ، کڑوا کڑوا تھو ہو۔ تۄہہِ چھو اسلامس یہِ کٔمی، یہِ تہِ ؤنِو۔ مگر انسان گژھِ لِبرل مایِنڈ ٲسِتھ أمِس جواب سۭتۍ مطمئن کرُن۔ ولقد آتينا إبراهيم رشده من قبل وكنا به عالمين۔ گۄڈٕ وٕچھو اَمیُک لفظی ترجمہٕ۔ اَسہِ کوٚر حضرت ابراہیمس رُشد عطا برونٛٹھٕے، مگر کٲشِر پٲٹھۍ وَنو، حضرت ابراہیم گوٚو برونٛٹھٕے بالغ۔ اگر بہٕ تۄہہِ پرٛژھو، تۄہہِ تَگِوا کانٛہہ بچہِ پچھانُن، یہِ چھا وُنہِ بالغ گژھنَے کِنہٕ یہِ گوٚو بالغ؟ ما ہیٚکہِ ؤنِتھ کانٛہہ؟ أسۍ کِتھ پٲٹھۍ کرو بالغس تہٕ نابالغس فرق؟ ولقد آتينا إبراهيم رشده من قبل وكنا به عالمين۔ ترجمہٕ، اسہِ حض کوٚر ابراہیمس وقتہٕ برونٛٹھٕے رُشد عطا۔ بیٚیہِ ٲس اسہِ حضرت ابراہیمس مُتعلق پتہ۔ مگر اتہِ چھُ سوال، اللہ تعالیٰ چھُ فرمان، بہٕ زانہن حضرت ابراہیم برونٛٹھٕے۔ ژٕ سارنٕے برونٛٹھٕے زانکھ، ابراہیم یوت کیٛازِ چھُ اتھ منٛز شٲمِل؟ اللہ تعالیٰ زانہِ سا برونٛٹھٕے۔ مگر اللہ تعالیٰ فرمان، بہٕ ہسا زانہن ابراہیم برونٛٹھٕے۔ یہِ کِتھ پٲٹھۍ گوٚو؟ أمۍ کرِ نابالغی منٛز تِم چیٖز یُس نہٕ اکھ بالغ تہِ کرِ۔ محاسن اسلام۔ کیٛازِ کتھ گژھِ آسُن یتھ گۄڈ تہٕ کیُہُر آسہِ برابر۔ سۄ چھِ یِوان سامعیٖنس سمجھ، سۄ چھِ أمِس ییٚتنَس بیٚہان۔ اگر یہِ موضوعس پٮ۪ٹھ نہٕ روزِ، اورٕ یورٕ نیرِ نٮ۪بر۔ مگر اللہ تعالیٰ ہن کٔرۍ أمۍ سٕنٛدِ، ابراہیم علیہ السلام سٕنٛدِ زندگی ہٕنٛدۍ زٕ مرحلہٕ، بلوغیت تہٕ رُشد۔ یِہوٚے ابن رُشد چھُ ونان، بلوغیت، بالغ ہسا گوٚو سُہ بچہِ، ییٚمِس أسۍ ونو، یہِ ہسا گوٚو وۄنۍ نکاحس لایق، کٲشِر پٲٹھۍ۔ مگر رشید چھُنہٕ وُنہِ کِہیٖنۍ۔ بچہِ گوٚو بالغ، 14 وُہر، 15 وُہر، اسہِ چھُ ونُن، یہِ ہسا گوٚو بالغ کہِ أمِس ہیٚکہِ وۄنۍ نکاح سپدِتھ۔ مگر وُنہِ چھُنہٕ یہِ رشید۔ رُشد چھُ یِوان بلوغیت پتہٕ بیٛاکھ پیٖریڈ، زمانہٕ، یتھ منٛز أسۍ ونو أمِس، یہِ ہسا چھُ رشید۔ ییٚلہِ أمِس حقس تہٕ بٲطلس فرق تگہِ کرٕنۍ، ادٕ ونو أمِس رجل رشید۔ ییٚتہِ اوس مولانا عبدالرشید طاہری صٲب۔ مےٚ کوٚر تٔمِس عرض، مولوی صٲب، تۄہہِ حض چھُ ناو عبدالرشید، مگر یہِ نہ حض چھُنہٕ اللہ تعالیٰ سُنٛد اسماء پاک رشید۔ رشید ہسا گوٚو ہدایت یافتہ، ییٚمِس کانٛہہ روا تھایہِ، خۄدایَس کُس ہاوِ وَتھ؟ اللہ تعالیٰ چھُنہٕ رشیٖد، سُہ چھُ مُرشِد۔ دوٚپُن ہسا، وۄنۍ کۭتیٛاہ ناو بدلاو؟ یہِ چھُ مثلاً رشیٖد چھُ بمعنی مرشوٗد، یعنی ییٚمِس ہدایت یی کرنہٕ۔ مرشوٗد، مُرشِد گوٚژھ آسُن اَتہِ۔ رشیٖد وَنو تٔمِس بچس، بالغ پتہٕ اگر تٔمِس تہٕ پٔزِس تگہِ فرق کرٕنۍ، أسۍ وَنو أمِس، یہِ ہسا گوٚو رجل رشیٖد۔ ولقد آتينا إبراهيم رشده من قبل وكنا به عالمين۔ وٕچھ وۄنۍ رُشدٕچ تشریح۔ اگر بچہِ بالغ سپدو، أمِس ونو نہٕ رشیٖد، أمِس ونو ژٕ ہسا گوٚو بالغ، یعنی ژےٚ ہٮ۪کوے وۄنۍ نکاح کٔرِتھ۔ اگر کٲنٛسہِ ونو، یہِ ہسا چھُ رشیٖد، أمِس تہِ گژھِ حقس تہٕ بٲطلس تگٕنۍ فرق کرٕنۍ۔ دوٚیِم چیٖز، اگر أمِس رۄپیہِ لچھ دِمو، أمِس گژھِ ترُن فِکرِ نۄقصان کیٛاہ گوٚو، نفع کیٛاہ گوٚو۔ ییٚلہِ حضرت نوح علیہ السلامس، حضرت نوح نہٕ کینٛہہ، ہود، صالح، یا یِمو منٛز چھُ کانٛہہ پیغمبر، ییٚلہِ أمِس پنُن قوم آو ہجوم کٔرِتھ، مگر أمۍ چھُ اتہِ نَس یہِ جملہٕ استعمال کوٚرمُت، أليس منكم رجل رشيد؟ ہے، تۄہہِ منٛز چھُنا کانٛہہ یُس رشیٖد آسہِ؟ گوٚو، أمۍ پیغمبرن چھُ مطالبہٕ کوٚرمُت، تۄہہِ منٛز گوٚژھ رشیٖد آسُن۔ محاسن اسلام چھِ أسۍ بیان کرٕنۍ، یہِ واتہِ سٲرسٕے دُنیاہس کتھ۔ اتھ گژھن کمنٹ یِنۍ، نہ سا یہِ ہسا اوس دلائل ہٮ۪تھ، یِم خوٗبی نہ سا چھنہٕ بیٚیہِ کٲنٛسہِ، سُہ گژھِ اورے وَنُن۔ إذ قال لأبيه وقومه ما هذه التماثيل التي أنتم لها عاكفين۔ یا رسول اللہ صلی اللہ علیہ وسلم، ابراہیم ہسا زاو ماجہِ اورے بالغ۔ یہِ بالغ 30 ؤری، 40 ؤری سمجھِ، تہِ سمجھ ابراہیمن بچپنسٕے منٛز۔ وَكُنَّا بِهِ عَالِمِينَ۔ أسۍ حض زانون ابراہیم گۄڈے۔ مگر بہٕ وَنو تۄہہِ اردو پٲٹھۍ تہٕ کٲشِر پٲٹھۍ اکھ لفظ۔ قبل تہٕ بعد چھُ یِوان عربیَس منٛز وننہٕ پتہٕ یا برونٛٹھ۔ قبل، اگر أسۍ قبل ونو، گوٚو برونٛٹھ۔ اَسہِ چھُ ونُن کوتاہ وقت برونٛٹھ؟ أسۍ ونو قبل کُلِ شہر، اکھ رٮ۪تھ برونٛٹھ۔ قبل سنہ، اکھ ؤری برونٛٹھ۔ قبل سنتین، زٕ ؤری برونٛٹھ۔ گوٚو، ییٚلہِ أسۍ کٲنٛسہِ اِنسانَس وَنو کانٛہہ چیٖز زٕ ؤری برونٛٹھ، اَسہِ کیٛاہ کوٚر حد؟ دۄن ؤرِیَن ہُنٛد۔ اگر أسۍ اضافت نہٕ ژَٹون یہِ، ہے، بعد میں دوں گا، کٲنٛسہِ دارِ کانٛہہ قرض، اکھ وَنٮ۪س میں دوں گا 2 سال کے بعد، بیٛاکھ وَنٮ۪س بعد میں دوں گا۔ ییٚمۍ یہِ ووٚن بعد میں دوں گا، أمِس کیٛاہ چھِ نیت؟ یہِ کر دی؟ أمۍ ما کوٚر تعیُن؟ وٕچھِو مثال کیٛاہ چھِ۔ کانٛہہ نی رۄپیہِ 100 وۄزُم، دَپہِ 2 مہینے کے بعد دوں گا۔ أمۍ کٔر نا زٕ رٮ۪تھ محدد۔ اگر کانٛہہ وَنہِ بعد میں دوں گا، ہے، اَسہِ کیٛاہ ووٚن؟ مگر أمِس کۭژاہ چھِ نیت یہِ بعد میں؟ یہِ چھا زٕ ؤری، ترٛےٚ ؤری، 100 ؤری، 40 ؤری؟ بعد میں دوں گا۔ یہِ چھُ اللہ تعالیٰ فرماوان، كنا به عالمين۔ اَتٮ۪تھ ژٔٹ اضافت اللہ تعالیٰ۔ کٲشِر پٲٹھۍ ژھوٚٹ کَرُن۔ ابراہیم ہسا اوس ماجہِ زٮ۪تھٕے رشیٖد تہِ تہٕ بالغ۔ بیٚیہِ زانون أسۍ سُہ برونٛٹھٕے۔ یہِ چھُ سورہ انبیاء۔ مگر اللہ تعالیٰ چھُ سارنٕے زانان۔ یہِ کِتھ پٲٹھۍ گوٚو خاص؟ ابراہیم چھِنہٕ أسۍ زانان۔ كنا به عالمين۔ اسہِ ٲس ابراہیم علیہ السلام سٕنٛز پتہ، مگر اللہ تعالیٰ ہس چھِ ہر شخصس پتہ۔ یہِ چھُ حضرت ابراہیمس اعزاز۔ اگر أسۍ عام کتھ ونو، ہے، کانٛہہ نابالغ بچہِ ہیٚکیٛاہ پیغمبر بٔنِتھ؟ سٲری ونان، ہتہٕ حض مولوی صٲب، یِم حض ون، کانٛہہ پیغمبر چھُنہٕ بنیومُت نابالغ پیغمبر۔ وۄنۍ کتھ پٮ۪ٹھ ووٚن أمۍ رۄبن؟ اسہِ ہسا اوس حضرت ابراہیم برونٛٹھٕے بالغ کوٚرمُت، بیٚیہِ اوس سُہ رشید تہِ برونٛٹھ۔ اتھ پٮ۪ٹھ چھُ اللہ تعالیٰ ہس پنُن پیغمبر بوزناوُن، یا رسول اللہ، وٕچھ حض تٔمۍ سٕنٛز بلوغیت تہٕ تٔمۍ سُنٛد رُشد کیٛاہ اوس۔ أمی ووٚن اکھ دۄہ مٲلِس پننِس، وٕچھ کِتھ پٲٹھۍ گٔے بلوغیت۔ محاسن اسلام، اکھ ہٮ۪کہٕ بہٕ تۄہہِ زٕ محاسن اسلام بیان کٔرِتھ۔ پتہٕ اگر موقعہٕ میلیو، تتٮ۪تھ کرو بیٚیہِ محاسن۔ مگر یِم محاسن گژھن آسٕنۍ تِم، یتھ نہٕ کٕہٕنۍ تہِ اعتراض کرِ۔ دُنیہُک کانٛہہ مُسلمان ٲسِن یا غٲر مُسلِم، سُہ گژھِ نہٕ پٔزۍ پٲٹھۍ یِم محاسن یِم بیان کرِ، تِم چھِنہٕ بیٚیہِ کُنہِ دیٖنس منٛز۔ إذ قال لأبيه وقومه ما هذه التماثيل التي أنتم لها عاكفون۔ بوز حض یا رسول اللہ، حضرت ابراہیم سُنٛد رشید آسُن کیٛاہ؟ أمۍ روٚٹ گۄڈٕ پنُن مول، یہِ چھُ بچوے وُنہِ۔ یہِ مول اوس أمِس مندرس منٛز اژان۔ بچس اگر مول نی مٔشیٖد منٛز نٮ۪ماز پرنہِ، بچہِ دی نٮ۪مازِ منٛز ہور تہِ نظر، یور تہِ نظر، پتھ تہِ ژلہِ، شور تہِ لگہِ، مگر اسہِ کھسہِ نہٕ کٲنٛسہِ غصہٕ، دپو یہِ چھُ بچہِ مسجد منٛز ژامُت۔ مٲلۍ ژٕ وَن یہِ، یہِ ژاو مندرس منٛز۔ کتھ بوٗزِو، بہٕ وَنو تۄہہِ، کرٕ کُنہِ شِکم اَمہِ کتھِ ہُنٛد۔ یہِ ژاو مندرس منٛز۔ اگر یہِ رشید چھُ، بالغ چھُ گۄڈے، اللہ تعالیٰ زانہِ أمِس۔ چٲنۍ عقل تہٕ میٲنۍ عقل چھُنہٕ، یہِ گوٚژھ نہٕ مٲلِس وَنُن، ژٕ کیٛاہ ببا کران یِمے برونٛٹھ کنہِ یِم؟ یہِ چھُ گۄناہ۔ وٕچھ کِتھ پٲٹھۍ روٚٹُن پنُن مول۔ یہِ گٔے ابراہیم سٕنٛز عقل، مگر یہِ ٲس اللہ تعالیٰ ہن أمِس کٔرمٕژ عطا۔ أمِس اوس ما هذه التماثيل التي أنتم لها عاكفون۔ میانہِ ببا، مگر یاد تھٲیزیو، اب چھِ ونان مٲلِس، اب چھِ ونان، ییٚلہِ اللہ تعالیٰ ابس پٮ۪ٹھ تے لگایہِ، ابتِ، تیٚلہِ چھُ آسان اتہِ ٹاٹھ نیار۔ تیٚلہِ چھُ آسان، اگر أسۍ ونو ابا، اسہِ کوٚر مٲلِس آلو، غصہٕ چھُ یا نہ چھُ، اسہِ کوٚر۔ ییٚلہِ أسۍ ونو ابتِ، ہتا میانہِ ٹاٹھا، اتھ چھُ ترجمہٕ کرُن یی۔ اگر مول کرِ نیٚچوِس آلو، بچس چھِ ونان ابن۔ اگر سُہ ونٮ۪س یا ابنی، میانہِ بچا، نتہٕ ونٮ۪س یا بنیا، أمِس چھُ ونُن ہتا میانہِ خانہٕ والیا۔ ادٕ یی عربی سمجھ۔ مےٚ ووٚن اکھ دۄہ أکِس، دوٚپُس، ہے، مےٚ چھُنہٕ انگریزی پوٚرمُت زیادٕ کینٛہہ۔ وَن سا، اگر کانٛہہ وَنہِ کٲنٛسہِ لٔڑکَس، "او مائی سن"، یا وَنٮ۪س، "او مائی چایلڈ"، وَن سا، اَتھ کیٛاہ فرق چھِ؟ یہِ چھُ کران مٮ۪نٛگَن مےٚ یَتھ یی، "او مائی سن، او مائی چایلڈ"۔ دوٚپُن، ییٚلہِ أمۍ مائی سن ووٚن، أمِس چھُنہٕ دِلَس منٛز أمۍ سُنٛد تیوٗت عزتہ احترامہ، شفقتہ، مگر چایلڈس منٛز چھِ، "او مائی چایلڈ، ہتا میانہِ گوٚبریا۔" وٕچھ کیٛاہ اوس ابراہیم۔ أمۍ دوٚپ، بہٕ کِتھ پٲٹھۍ کرٕ مٲلِس آلو؟ یا ابت۔ مول گوٚو، ہتا مےٚ کوٚر نیٚچوۍ آلو۔ کیٛاہ چھِ نیران؟ دوٚپُس، یِم شکل کیٛاہ ییٚتٮ۪تھ؟ یہِ چھُ سورہ انبیاء۔ یِم شکلہٕ، أمِس چھِ کتھ ونٕنۍ بدل، مگر حضرت ابراہیمن کِتھ پٲٹھۍ کوٚر ماحول پٲدٕ؟ ما هذه التماثيل التي أنتم لها عاكفون۔ میانہِ ٹاٹھا، یِم شکلہٕ کیٛاہ چھِ؟ یِمن شکلن چھُ مول کران أمِس پوٗزا۔ وۄنۍ کِتھ پٲٹھۍ ترِ أمِس فِکرِ، بچہِ چھُ لۄکُٹ، ہے، مےٚ وَن تہٕ أمِس شکلہٕ کیٛاہ چھےٚ؟ مگر سۭتۍ ووٚنُس، یِمن شکلن کیٛازِ چھِو تُہۍ ٲٹھم لٲگِتھ؟ عاکفین گوٚو ٲٹھم لٲگِتھ۔ مگر اورٕ دیُت تٔمۍ جواب، امہِ منٛز نیرِ گۄڈٕنِچ توحیدٕچ خصوٗصیت۔ اکھ فٲیدٕ نہ توحیدُک، محاسن اسلام۔ رب فرماوان، إذ قال لأبيه وقومه ما هذه التماثيل التي أنتم لها عاكفون۔ میانہِ ٹاٹھا، مےٚ وَن تہٕ أمِس شکلہٕ کیٛاہ چھےٚ؟ مٲلِس کیٛاہ چھُ کرُن وۄنۍ؟ أمِس چھُنہ تشریح کرٕنۍ، یِم شکلہٕ کیٛاہ چھےٚ؟ مگر مٲلِس چھَنہٕ پانَس تہِ پتہ۔ یہِ چھُ رسول اکرمس اللہ تعالیٰ قرآن وحی کران اور سمجھاوان اسلامٕچ گۄڈٕنِچ خوٗبی کیٛاہ چھِ۔ أمۍ کوٚر وۄنۍ مٲلِس سوال، وَن سا ہے، مگر أمۍ کوٚر انٹراگیٹو، یعنی سوال۔ انٹراگیٹو گوٚو کٲنٛسہِ وَنو، کیا آپ پانی پیو گے؟ کیٛاہ ژٕ چھُکھا ترٛیش؟ اَسہِ کوٚر سوال۔ اگر سُہ وَنہِ ہاں، أسۍ دِموس۔ ییٚتہِ کوٚر ابراہیمن سوال مٲلِس، مول چھُ بوٚڑ، بچہِ چھُ وُنہِ نابالغ، مگر ظٲہری کِنۍ، بُتھِ کِنۍ، مگر أنٛدرۍ کِنۍ کیٛاہ چھُ یہِ؟ بالغ تہِ تہٕ رشیٖد۔ بالغ تہِ تہٕ رشیٖد۔ کوتاہ چھُ قرآنس منٛز انسان سُنٛد سرود یِوان، یہِ چھُ اللہ تعالیٰ سٕنٛز کَتھ۔ أمۍ ووٚننس، ہتا میانہِ گوٚبریا، رب فرماوان، یا رسول اللہ، بوز حض، یِم مکی مشرک چھِ ژےٚ ونان، یِم کتہِ اننَے دلیل پننِس شرکس پٮ۪ٹھ؟ شرکس نہ حض چھنہٕ کٕہٕنۍ دلیل، دلیل چھِ توحیدس۔ دلیل چھِ، مگر أمۍ ؤنۍ 2500 ؤری سۄ کتھ، یۄس از کتھ چھِ بُت پرست ونان اسہِ۔ امہِ منٛز نیرِ اکھ محاسن اسلام۔ أمۍ مٲلۍ ووٚن پننِس بچس، وۄنۍ کوٚر أمۍ کٲم، اکھ ووٚن أمۍ پننِس مٲلِس تہِ، بیٚیہِ یِم سٲری پوٗجٲرۍ ٲسۍ، یِم بُت پرست ٲسۍ، تِمن کوٚر أمۍ سارنٕے تقریٖر۔ دوٚپُکھ، ؤنِو سا، یِم شکلہٕ کیٛاہ چھےٚ؟ ابراہیم علیہ الصلوۃ والسلام ووٚن نہٕ یِمن مہٕ کٔرِو پوٗزا، یِم چھےٚ کنہِ، یِم بوزن نہٕ۔ نہ، دوٚپُکھ، گۄڈٕ کٔرِو مےٚ سمجھٲیِو، یِم شکلہٕ کیٛاہ چھِ؟ تماثیل چھِ ونان، یہِ چھُ تمثال۔ تمثال گوٚو سٹیچو۔ تماثیل چھُ امیُک۔ ابراہیم علیہ الصلوۃ والسلامن کوٚر یِمن سوال، وَن سا، یہِ تمثیل کیٛاہ چھُ؟ یِم سٹیچو کیٛاہ چھِ؟ مٲلِس چھُنا جواب دیُن؟ أمِس چھُنا بچہِ سمجھاوُن؟ رب فرماوان، غور کٔرِو یا رسول اللہ، تُہۍ حض گٔژھِو تَمہِ وقتہٕ آسٕنۍ، ییٚلہِ حضرت ابراہیم علیہ الصلوۃ والسلام پنٕنۍ فرزندن حضرت ابراہیم پننِس قومس تہٕ مٲلِس پرٛژھ، ہے، یِم کیٛاہ چھِ یِم شکلہٕ؟ اگر یِمن وَنہِ، ہے، میٲنِس خۄدایَس چھُ کھران بُت پرستی، ترٛٲیِو، نہ، أمۍ نہ، مےٚ سمجھٲیِو، یِم شکلہٕ کیٛاہ چھِ؟ اورٕ آو جواب۔ قالوا وجدنا آباءنا لها عابدين۔ ہتو گوٚبریا، اَسہِ چھُنہٕ پانس تہِ پتہ، یہِ قٕصہٕ کیٛاہ چھُ، یہِ شکلہٕ کۭژاہ۔ مگر اَسہِ حض چھِ یِژٕے یٲژ پتہ، پتہٕ وتہٕ آیہِ یی کران۔ بٕڈِ بب تہِ ٲسۍ کران، أسۍ تہِ چھِ کران۔ گوٚو گۄڈٕنیُک اسلامُک محاسن ہُنٛد صفت چھُ، یہِ منٛگہِ گۄڈٕنی ہر کُنہِ چیٖزس دٔلیٖل، بیٚیہِ منٛگہِ نہٕ دُنیاہس منٛز کٕہٕنۍ تہِ دٔلیٖل۔ مہاتما بُدھن کوٚر، کٔرِو تُہۍ۔ رامن کوٚر، کٔرِو تُہۍ۔ بہٕ وَنو، ییٚمہِ ساتہٕ 2014 اوس نا، کٔشیٖرِ آو سہلاب۔ تۄہہِ آسہِ زیادٕ پتہ، 50 فُٹن کھوٚت آب۔ اگر اسہِ بچہِ وٕنکیٚس زیٚوِ، پتہٕ ییٚلہِ سُہ بالغ گژھِ، پتہٕ ونوس، "گوٚبرا، کٔشیٖرِ آو اکھ دۄہ سہلاب، اَتہِ کوٗتاہ اوس آب؟" ہاوٕ اوس 50 فُٹ۔ سُہ دَپہِ، "ہے، کُس سہلاب چھُ اوسمُت یوٗت؟" سُہ کَرِ تعجب۔ کَتھ چھِ وَنٕنۍ تۄہہِ فِکرِ تارِ۔ محاسن اسلام۔ ییٚمہِ پتہٕ أسۍ حضرت ابراہیم علیہ الصلوۃ والتسلیم، أمۍ ووٚنُس، "ہے بابا، اَسہِ نہ چھَنہٕ پانہٕ پتہ، یہِ ہاے پتہٕ وتے کران۔" گوٚو گۄڈٕنِچ محاسن اسلامس، یُس اسلام کانٛہہ دعویٰ کرِ، یہِ یی تتھ دلیل۔ یُس غیر مسلم، چاہے یُس چھُ، سُہ ونہِ پننِس اسلامس، أسۍ چھِ یی کران۔ پتہٕ ییٚلہِ 2014ک سہلاب آو، بہٕ اوسُس اوترٕ پران سورہ کہف، نہ، سورہ بنی اسرائیل۔ اتھ منٛز چھُ اللہ تعالیٰ فرماوان، ییٚلہِ بہٕ مکی تو مشرکو، مومنو، سارنٕے تُلو مٲدانِ حشرس منٛز، تُہۍ ٲسِو سٲری پران، "الحمدللہ، الحمدللہ، الحمدللہ۔" مےٚ گوٚو اتہِ منٛز ذہنس سوال پٲدٕ۔ ہے، مکی مشرک ٲسۍ رۄبس کران بدرد ونان، محشرس منٛز کِتھ پٲٹھۍ کرن تِم الحمدللہ، الحمدللہ؟ تِمن چھُ جہنمس گژھُن۔ مےٚ کھوٗلۍ 10-12 تفسیٖر، مگر یۄس مےٚ عربی زبان چھےٚ، مےٚ کوٚر اتھ پٮ۪ٹھ غور، نا، اتٮ۪تھ ہا چھِ انسانس نہٕ اصل فطرت نٔنۍ درٛامٕژ، سۄ گٔے توحیٖدٕچ فطرت۔ یہِ کِتھ پٲٹھۍ انسانس زیٚوِ پٮ۪ٹھ یِوان؟ ییٚلہِ 1414ک سہلاب ووت، شامس ؤنۍ انڈیا ٹی وی ین خبر۔ مےٚ نیوٗ امہِ منٛز اکھ پیغام۔ وٕچھ، اسلام کِتھ پٲٹھۍ چھُ محاسن۔ اسلام چھُنہٕ رٮ۪وایتی دیٖن، ہُمۍ بوٗز، ہُمۍ بوٗز، ہُمۍ بوٗز۔ اسلام چھُ دلٲیِل منٛگان، بیٚیہِ چھُ انسان سٕنٛدِس فطرتس پٮ۪ٹھ یہِ۔ کُنہِ ساتہٕ بنہِ یہِ ہیوٚن تہِ مسلمان کتھ، مگر یورٕ وننے ژٕ ون مسلمان کتھ۔ شامس ووٚنُکھ خبرن منٛز، "کشمیر میں قدرت کا قہر ٹوٹ پڑا۔" مےٚ دوٚپ، أمِس پزِ ہا وَنُن، "کشمیر میں رام کا قہر ٹوٹ پڑا، گنیش کا قہر ٹوٹ پڑا۔" یا یُس أمِس چھُ، أمۍ کیٛازِ ووٚن قدرت کا قہر ٹوٹ؟ أمِس آیہِ کتھ زیٚوِ پٮ۪ٹھ پتہٕ۔ أمِس چھُ فطرتس پٮ۪ٹھ توحیٖد۔ یہِ چھُ گۄڈٕنیُک اسلامُک محسن، أمِس چھِ فطرت۔ یِہے فطرت نیرِ أمِس انسانس نٔنۍ، ییٚلہِ یہِ میدانِ محشرس پرِ الحمد، یِہے فطرت چھُ۔ گوٚو اسلٲمی دیٖن چھُ، یہِ چھُنہٕ نہ کُنہِ سیٲسی رنٛگہٕ سۭتۍ بناونہٕ آمُت، کانٛہہ مجلسِ شورا گوٚمُت، کانٛہہ کمیٹیا بنیمٕژ، پتہٕ بنوو اسلام، نہ، یہِ چھُ ییٚتٮ۪تھ اسلامس، یہِ چھُ گۄڈٕنِچ أمِس خوٗبی۔ یہِ چھُ ونان، أمِس اوس ونُن گنیش کا قہر ٹوٹ پڑا، رام کا، أمۍ ووٚن یہِ قدرت کا قہر ٹوٹ پڑ گیا۔ أمِس کِتھ پٲٹھۍ آو زیٚوِ پٮ۪ٹھ اصل، مگر أمِس کوٚر نہٕ ہندوستانس منٛز کٲنٛسہِ۔ ہے، ژےٚ اوسُے ونُن رامہٕ سُنٛد قہر گوٚو۔ یہِ دَپہِ ہے، رام کتہِ کرِ قہر؟ گوٚو فطرت چھِ اسلام۔ یہِ چھُ امیُک گۄڈٕنیُکُے محاسن، اتھ چھِ أنٛدرِم شہادت موجوٗد۔ اگر تُہۍ أمِس واز بوزنہِ یِیِو نا، تُہۍ گٔژھِو نہٕ میانہِ واز بوزنہٕ سۭتۍ مُتٲثِر۔ اگر تُہۍ أنٛدرٕ فطرتٕچ گوٲہی موٗجوٗد چھےٚ، بہٕ واز پرٕ، نٮ۪بر تُہۍ روٗزِو نٮ۪مازِ پٮ۪ٹھ ڈٔٹِتھ، بیٚیہِ یِیِو جلسن منٛز۔ کیٛازِ أنٛدرٕ چھِ فطرت۔ یپٲرۍ آو، کٔژِ بجہِ چھِ اَسہِ نٮ۪ماز؟ وٕنکیٚس کٔژ بجے؟ وَلہٕ اکھ 5 مِنٹ کرو بیٛاکھ محاسن بیان۔ وٕچھِو، اَسہِ چھُ ثٲبِت دیُن کٔرِتھ اِسلامَس مُتعلِق یُس بیٛاکھ دیٖن چھُ، یَتھ احسانَس بدلہٕ چھِ اَسہِ اَمِچ، یہِ ہسا یہِ، کَرٕنۍ مذمت۔ مےٚ کوٚر ثٲبِت قرآن منٛز، یہِ چھُ فطرتی دیٖن، یہِ چھُ ییٚتٮ۪تھ، یہِ چھُ ہیٚنٛدِس یِوان زیٚوِ پٮ۪ٹھ۔ سہلابٕچ دِمو مثال۔ بہٕ اوسُس اَکہِ دۄہ پَران، ییٚلہِ سہلاب آو، مےٚ دوٚپ، ہے، بہٕ پَرٕ اَتھ سہلابَس پٮ۪ٹھ خطبہٕ مسجدِ منٛز۔ مگر نوح سٕنٛدِ سہلاب ورٲے ما یی مےٚ بیٚیہِ کانٛہہ دٔلیٖل؟ مےٚ ہسا پوٚر جمعہ دۄہ، اَتہِ اوس اکھ نایہِ منٛزٕے بسان۔ مےٚ کٔر ناوِ ہٕنٛز ذِکِر۔ مےٚ دوٚپ، ییٚلہِ حضرت نوح سٕنٛز ناو بٔٹھِس لٔج، سۄ کُن بیٖٹھ زٔمیٖنَس، اَتھ پہاڑس پٮ۪ٹھ کیٛازِ بیٖٹھ سۄ؟ یہِ چھُ لگ بگ 20,000 فُٹ تھوٚد۔ سونٛچُم، تَلا یَتھ کیٛاہ گژھِ آسُن جواب؟ سونٛچان سونٛچان چھُس، اگر یہِ ناو لگہِ ہے بٔٹھِس، پتہٕ ونہٕ ہن بٕڈِ بب پننٮ۪ن، نوح سٕنٛدِ وقتہٕ آو سہلاب۔ یہِ یی ہے نہٕ سمجھ کٲنٛسہِ سہلاب کیُتھ خطرناک اوس۔ مگر اللہ تعالیٰ ہن کتہِ تھٲو ناو؟ 2000 فُٹ وُہ۔ دَپٮ۪کھ، ہو، کیٛاہ اوسُکھ تامُت سہلاب؟ وٕچھ ناو کتٮ۪تھ چھِ۔ اَمہِ سۭتۍ تَرِ یِمن فِکرِ، سہلاب کیٛاہ اوس۔ یِم چھِ اسلامٕکۍ حقائق، ٹھوس حقائق، یتھ نہٕ کٕہٕنۍ تہِ ہیٚکہِ جواب دِتھ۔ اچھا، کفرس تہٕ غٲر اسلامس چھا گۄڈنِچ، اَسہِ چھُنا محاسن اسلام، وٕچھِو اَمیُک گۄڈنیُک عٲب۔ اگر کٲنٛسہِ ہیٚندِس ونکھ، "ہے، کیوں ہندو؟ او بھائی، چھوڑو، رام ہے، وہ ہے، یہ ہے۔" بدھسٹن ونو، "او مہاتما بدھ ہے۔" مگر ابراہیمن ووٚن پننِس مٲلِس، وٕچھِو گۄڈٕنِچ تِہُنٛد عٲب تہٕ سٲنۍ محسن، یعنی حُسن۔ تِمو دوٚپُس، قالوا وجدنا آباءنا لها عابدين۔ ہتا ابراہیم، اَسہِ چھُ پانس تہِ پتہ، یہِ کیٛاہ کران أسۍ۔ یہِ چھُ قرآن۔ گوٚو دیٚمہِ دیٖنٕچ، ہندوازم ٲسِن یا کانٛہہ، تِم وَنہِ اَسہِ اورٕ، "ارے بھائی چھوڑو، لاکھوں لوگ کرتے ہیں۔" ہتا اَسہِ چھِ یورٕ تہِ دٔلیٖل زٕ۔ اَسہِ چھِ اسلامٕچ گۄڈٕنِچ خٲمی چھِ فطرتس منٛز موٗجوٗد۔ ہر کٲنٛسہِ ژلان یہِ اوپر والا۔ چھُنہ ژلان یہِ؟ پتہٕ اوس وۄنۍ مولوی صٲب اکھا، ییٚلہِ یہِ سہلابس منٛز کھۄدٕ بور، اکھ ناوِ وولا اوس، یِہوٚے اوس، أمِس ٲس ناو پھٔٹمٕژ، 50 لچھن اوس أمِس گوٚمُت نۄقصان۔ یہِ چھُ ودان۔ مےٚ پٔر اکھ آیت، یہِ گوٚو تیوٗت خۄش، أمِس گوٚو نۄقصانٕے مٔشِتھ۔ دوٚپمَس، بوزٕ، ییٚلہِ ناوِ آب آو، ناو بنٲو حضرت نوحن، مگر اتھ ناوِ کُس چلایہِ؟ اتھ گژھِ ڈرائیور آسُن۔ کُس ڈرائیور؟ یُس سخت عظیم ترین سمجھدار، یُس یِمن گٔژن مقابلہٕ کرِ۔ اتھ ما چلہِ کھوٗر تہٕ ہمتُل؟ یہِ چھُ اتھ عالمی سہلابس سہلاب کران۔ دوٚپُن، تیٚلہِ کیٛاہ کوٚر حضرت نوحن؟ بوز تیٚلہِ کیٛاہ ووٚن۔ ییٚلہِ یِم سٲری موٗمِن ژاے ناوِ منٛز، یِمو ووٚنُس، ہتہٕ حض، یَتھ کُس حض چلایہِ؟ دوٚپنکھ، بسم اللہ مجریہا ومرساہا۔ ناوِ منٛز بیٚہن والیو، یَتھ ناوِ چلایہِ پانے رۄب، بٔٹھِس تہِ لاجس۔ یہِ چھُ قرآن۔ ہے، یہِ حض گوٚو تیوٗت خۄش، أمۍ حض کُن یہِ سامان 50 لچھن ژوٚن وۄتھان۔ یہِ چھُ کٲنٛسہِ ہُنٛد وارٕ دِوان۔ ناوِ ہُنٛد آو أمِس۔ دوٚپمَس، حضرت نوح گوٚو، آز ما چلہِ یہِ ہمتُل تہٕ کھوٗر؟ سُہ ما چلہِ آز؟ آز گژھِ آسُن کانٛہہ کپتان یُس جہازس پکنایہِ سمندرس۔ مگر یہِ چھُ سُہ سہلاب یُس عالمس۔ بسم اللہ مجریہا ومرساہا۔ اے مومنو، غم مہٕ بٔرِو۔ یتھ پلاگہِ اللہ تعالیٰ پانے، بٔٹھِس تہِ لاگٮ۪س پانے۔ مومنن گوٚو تسلی۔ گوٚو اکھ موسم۔ وۄنۍ تہِ روزو پننِس وقتس پابند۔ مختصر کرٕ بہٕ اکھ دوٚیِم چیٖز اتھ بیان۔ یُس تہِ اسلامس پٮ۪ٹھ پکہِ، یُس تہِ توحیٖدس پٮ۪ٹھ پکہٕ آسہِ، سُہ آسیو جُرت مند، سُہ بنیو نہٕ مصلحت پسند۔ یاد تھٲیِو، سُہ بنہِ نہٕ مصلحت، سُہ بنیو کتھ برونٛٹھ کنہِ کٲنٛسہِ بُرٕ لٔگِنۍ یا یُس انسان تُہۍ بوٗزِو حق ونان کُنہِ کھوژنہٕ ورٲے، تٔمِس ؤنۍزیو، بابا، ژےٚ چھُے ابراہیمی صفت۔ ییٚلہِ یِمو أمِس ووٚن، بٕڈِ بَب، ہتا یارٕ، اَسہِ گوٚو نا پانَس پتہ۔ بٕڈِ بَب ٲسۍ کران، وۄنۍ کیٛاہ کرو؟ ابراہیم چھُ اکھ وَنان پننِس مٲلِس، بیٚیہِ یِمن تمام۔ حکوٗمت چھِ أمۍ سٕنٛدِس مٲلِس اَتھِ، حکوٗمت چھِ خلاف سٲرٕے ابراہیمس۔ مگر أمۍ چھِ اسلامٕچ دوٚیِم خوٗبی۔ ابراہیمن ییٚلہِ یہِ بوٗز، دوٚپُن، ہتا أمۍ بٕڈِ بَب میٲنۍ دَپان، اَسہِ تام چھَنہٕ پتہ، أسۍ کیٛاہ چھِ کران۔ وۄنۍ کیٛاہ گوٚژھ ابراہیم وٕچھُن مٲلِس تہِ، لۄکُٹ بچہِ، بیٚیہِ چھےٚ میجارٹی کُفرٕچ، یہِ چھُنہٕ کھوژٲنی۔ کیٛاہ چھُ وَنان؟ لقد كنتم آباؤكم، أنتم آباؤكم في ضلال مبين۔ ہتا میانہِ بابا، ژےٚ تہِ رٲومٕژ وَتھ، چانٮ۪ن بٕڈِ بَبَن تہِ وٲر وَتھ رٲومٕژ۔ یہِ چھُ یہِ لۄکُٹ بچہِ وَنان تٔمِس۔ دوٚیِم توحیٖدٕچ خوٗبی چھو، یہِ چھُ کران جُرت مندی۔ سٲنۍ مٲلۍ چھَنہٕ أڑۍ گردن آسان کینٛہہ۔ وَلہٕ سا کٔہِم تہِ چلہِ، یہِ وَنی کَتھ دو ٹوک۔ چاہے کانٛہہ گژھِ ناراض یا ابراہیمی فطرت۔ أمۍ دوٚپ، تیٚلہِ تۄہہِ تہِ وَتھ دٔجمٕژ، تُہنٛدٮ۪ن بٕڈِ بَبَن تہِ وَتھ دٔجمٕژ۔ أمِس ہیٚکیٛاہ یہِ ؤنِتھ، یہِ لۄکُٹ بچہِ کِتھ پٲٹھۍ چھُ أکِس مُشرِک حکوٗمتس وَنان، چٲنۍ وَتھ تہِ دٔجمٕژ، میٲنِس مٲلِس تہِ وَتھ دٔجمٕژ، لُکن تہِ وَتھ دٔجمٕژ۔ مۄکلیو وۄنۍ۔ ٲخری یُس وۄنۍ محاسن کر بیان، أتھۍ پٮ۪ٹھ گژھو أسۍ بُتھ چھلنہِ، پتہٕ پرو نٮ۪ماز، پتہٕ بوٗزِو۔ یُس دوٚیِم مسلم چھُ یُس اِنسان توحیٖدس پٮ۪ٹھ روزِ۔ توحیٖدس پٮ۪ٹھ روٗزِتھ چھُ أمِس اِنسانس گۄڈٕنیتھٕے یِوان جُرأت۔ یہِ چھُنہٕ کھوژان، یِتھ پٲٹھۍ مےٚ کوٚر مےٚ سورہ انبیاء سۭتۍ۔ ہیٚندٮ۪ن منٛز چھُنہٕ کانٛہہ جُرأت منٛدا یُس ہندو متس کرِ ہے جُرأت، اَسہِ کرِ ہے اسلامس، تُہۍ چھِو ڈٔلۍمٕتۍ۔ نہ۔ دوٚیِم چیٖز، دوٚیِم جُرأت وٕچھِو۔ یہِ چھُ ٲخری مثال۔ اگر بہٕ تۄہہِ وَنو، کٲنٛسہِ اِنسانس قتل کرُن، اِنسانس چھُ، اگر یہِ اعلان کرِ، ہے، بہٕ کرن فلٲنۍ قتل، أمۍ کوٚرا یہِ ٹھیٖک کِنہٕ أمۍ کٔر یہِ پاگلگی؟ کیٛاہ حض کوٚرُن؟ اگر أمِس چھُ قتل کانٛہہ کرُن، یہِ کرِ گۄڈٕ اعلان، بہٕ کرن فلٲنۍ قتل۔ اگر وۄنۍ یہِ کٲنٛسہِ بیٚیہِ نفرن قتل کوٚر، کھسہِ کٔمِس؟ أمِس۔ مگر ابراہیم چھُ أمِس یہِ ہسا تور کران بت پرستی، محض اسلامس سۭتۍ۔ بس کیٛاہ؟ گۄڈٕ ووٚنُکھ، ہے بابا، تۄہہِ تہِ واترٲوٕس تُہنٛدٮ۪ن بٕڈِببن۔ نہ کھوٗژ پننِس مٲلِس، نہ کھوٗژ قومس، نہ کھوٗژ حکوٗمتس۔ ہیوٚت وۄنۍ تۄہہِ یِتھ پٲٹھۍ کانٛہہ مُسلمانو تۄہہِ چھو وَتھ دِژمٕژ۔ مگر یورٕ چھُنہ محاصر۔ مےٚ دِژ تۄہہِ ہندو ازمہٕ اَکہِ مثال چھِ ثٲبت کٔرِتھ، تِمن توٚر سہلاب وِزِ کیٛاہ پیوٚو تِمن یاد؟ قۄدرت۔ رام تہٕ گنیش گوٚو مٔلۍ۔ اَکہِ دۄہ اوس اکھ وَنان، یہِ چھُ بوزُن، مٔنٛزۍ گژھِ اَسُن، صحیح تقریٖباً تِم چھِ، أسۍ دَپ، یہِ ژَلان نیٚنٛدٕر۔ مےٚ بوٗز اَکہِ دۄہ، ہے، یُس یہِ گنیش چھُ، یہِ چھُ پانہٕ اوٚڑ ہوٚس تہٕ اوٚڑ اِنسان۔ ییٚتہِ پٮ۪ٹھ چھُ اِنسان، ییٚتہِ پٮ۪ٹھ چھُ، دَپان، اگر یہِ سالس نِمون، أمِس ترٛاوہا گاسہٕ کِنہِ تھاوون ترٛامہِ پٮ۪ٹھ بیٚہنٲیِتھ۔ مثلاً، یہِ چھِ مثال اکھ۔ مےٚ دوٚپُکھ، ہے مولوی صٲب، اَمِچ سٹوری چھِ یہِ، کۄس تام ساوِتری ٲس کنگن دِوان۔ سۄ ٲس کنگن دِوان تہٕ أمۍ تھوٚو گیٹ کیپر، گیٹ کیپرس ووٚنُن، ہے، یہِ مےٚ سا اندر ترٛاوہُن کانٛہہ، اگر نہٕ سُہ مانی، ژٕ تہِ گژھ گردن۔ دَپان، أتھۍ منٛز آو گنیش، یہِ چھُ ہندو مایتھالجی، پتہٕ زانہِ اللہ تعالیٰ۔ أتھۍ منٛز آو گنیش، یہِ چھُنہٕ مانٲنی۔ أمِس کیٛاہ چھُ أمِس ساوِتری ووٚنمُت؟ أمِس تُلۍ زِ۔ دَپان، ییٚلہِ نہٕ یہِ مانٲنی چھُ، أمۍ تُج تہٕ أمِس تُل کلہیٖر أمِس۔ دَپان، بیٛاکھ آو ہندو، کیٛاہ اوس تٔمِس ناو؟ خبر کرشنا راما، أمۍ تُج، أمۍ أنۍ ۂسۍ ژٔٹِتھ، تھٲوٕن أمِس۔ محاسن اسلام۔ مےٚ دوٚپ، اہن پننی گردن لٲگۍ زِ، ہوٚس کیٛازِ لٲگِن؟ پانہٕ مے برونٛٹھ کَنہِ ٲس أتی، پننی لٲگۍ زِ۔ بیٚیہِ ما واتہِ اِنسان ۂسۍ؟ ہوٚس اگر ۂسۍ کلہیٖر رٹو، سٲرسٕے نوشہرس ہٮ۪کو سال کٔرِتھ۔ ییٖژ بٔڑ کلہیٖر ییٖتِس پیٖنتِس۔ وٕچھِو وۄنۍ، اگر کانٛہہ وَنہِ مےٚ چھا قتل کرُن، اگر تٔمۍ گۄڈَے کوٚر اعلان، بہٕ کرٕ قتل، یہِ چھُ بیوقوٗف۔ مگر توحیٖدُک صفت چھُ یہِ، ییٚمِس توحیٖد دِلچہِ گہرٲیی منٛز آسہِ ووتمُت۔ أمۍ ووٚن حضرت ابراہیمن، ہے بابا، مےٚ ووٚنوُ تۄہہِ، یہِ کیٛاہ دوٚپُکھ، ہے بٕڈِبب چھُ کران۔ مےٚ دوٚپمَکھ، تُہنٛدٮ۪ن بٕڈِببن تہِ جہالت، تۄہہِ تہِ جہالت۔ وۄنۍ چھُ مےٚ تۄہہِ سۭتۍ اکھ وعدٕ کوٚرمُت، ییٚلہِ تُہۍ ییٚتہِ نیٖرِو، یِمن پۄتلٮ۪ن کرو کانٛہہ نتہٕ کانٛہہ وٲرۍدات۔ یہِ چھُنہٕ لیکھِتھ بہٕ پھٕٹراوو قرآن، بہٕ کرو یِمن پۄتلٮ۪ن کانٛہہ نتہٕ کانٛہہ وٲرۍدات۔ مگر أمِس چھُ پۄتٕلۍ پھٕٹراوٕنۍ، أمِس چھا گۄڈَے وَنُن؟ گوٚو توحیٖد وول ییٚلہِ توحیٖد اسلٲمی محاسن بیان کرِ، سُہ کرِ تَمہِ کتھِ ہُنٛد اعلان، الگ اعلان، یۄس بیٚیِس قومس ٹیٚٹھ لگہِ یا لأكيدن أصنامكم بعد أن تولوا مدبرين۔ وُنہِ چھُ مندرس منٛز اژنَے، پۄتٕلۍ چھِ پھٕٹراونَے۔ أمۍ کوٚر برونٛٹھ نیران، بہٕ ہسا کرو پۄتٕلۍ پھٕٹراو، وُنہِ چھُ پھٕٹراونَے۔ گوٚو توحیٖدس قصہٕ کرنہٕ برونٛٹھٕے چھُ اہلِ حق تیار آسان، أمِس دِمہٕ بہٕ ایٹم بم، أمِس یہِ۔ توتہِ ہیوٚک مےٚ ترٛٮ۪ن ہُنٛد بیان کٔرِتھ، یِم ٲسۍ مےٚ ستھ تھٲومٕتۍ لیکھِتھ، مگر وقت چھُ یُتُے۔ ربنا تقبل منا انك انت السميع۔ رب العالمین، اسہِ تھاو سارنٕے حقس پٮ۪ٹھ، سانہِ دِلچہِ گہرٲیی منٛز واتناو توحیٖد۔